اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آج ہمیں چھٹی جماعت کی درس کتاب سے ایک سبق پڑھنا ہے، جس کا عنوان ہے حکایات۔ پہلی حکایت ہے، دو دوست جنگل کے راستے سے گزر رہے تھے، سامنے سے ایک ریچھ آتا دکھائی دیا۔ ایک دوست نہایت پھرتی سے درخت پر چڑھ گیا، دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ دوسرے نے پہلے کو مدد کے لیے پکارا، پہلا اوپر چڑھتا گیا اور اب دوسرے کو ایک ترکیب سوجھی کہ وہ جھٹ سے پیڑ کے جڑ کے پاس لیٹ گیا اور سانس روک لی۔ ریچھ نے آ کر اس کے منہ، ناک، کان کو سونگھا اور مردہ سمجھ کر آگے بڑھ گیا۔ کچھ دیر کے بعد پہلا دوست درخت سے نیچے اترا اور دوسرے سے بولا، "ریچھ تمہارے کان میں کیا کہہ رہا تھا؟" دوسرے دوست نے جواب دیا، "وہ کہہ رہا تھا، خود غرض لوگوں کی دوستی پر بھروسہ مت کرو۔" اس کا مطلب یہ ہے، دپان زٕ دوست ٲسۍ پانہٕ ؤنۍ اَکہِ جنگلٕچہِ وَتہِ پَکان۔ بُتھِ آو اکھ ہاپُت اکھ۔ یُتھُے یِمَن نظر پیٚیہِ، یہِ اوس ہاپُت یِمَن کُن یِوان۔ اکھ دوست یُس یِمَن اوس، سُہ گوٚو جلدی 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 تٔمۍ سٕنٛدِ کُلِس پٮ۪ٹھ ووٚٹھ۔ تہٕ بیٛاکھ یُس دوست اوس، تَس اوس نہٕ تَگان کُلِس کھسُن کینٛہہ۔ أمۍ کَریٛا أمِس، "ہے، مےٚ تہِ کھال تہٕ کھال، مےٚ کر مدد، مےٚ تہِ کھال پانَس سۭتۍ اوٗرۍ"، مگر ہُہ گوٚو زیادٕ کھۄتہٕ زیادٕ ہیوٚر کُن، ہیوٚر کُن کھسان، مگر أمِس کوٚرُن نہٕ خیالا کینٛہہ۔ تٔمۍ سوٗنٛچ اکھ ترکیٖب اکھ، سُہ بیوٗٹھ کُلہِ گۄڈٕ سا تَل، ترٛووُن پَتھر، کوٚرُن پَنُن شاہ بنٛد، أچھ کَرٮ۪ن بنٛد، نَس ژھۄپ، شاہ کوٚرُن بنٛد۔ یُتھُے ہاپُت آو، تٔمۍ ہیوٚت أمِس مُشُک کَنَن نَستہِ وَستہِ۔ تٔمۍ سَمٕجھ، یہِ چھُ جرح موٚمُت، سُہ ووٚتھ درٛاو برٛونٛہہ کُن۔ ٲخٕر کار ییٚلہِ برٛونٛہہ کُن ہاپُت درٛاو، دَپان، ہُہ بیٛاکھ دوست ووت بۄن۔ ووٚنُس، یہِ گۄڈٕنیُک دوست یُس کُلِس پٮ۪ٹھ کھوٚتمُت اوس، دوٚپمَس، "وَن، یہِ کیٛاہ اوسُے ژےٚ وَنان کَنَس تَل؟" دوٚپمَس، "أمۍ ووٚن مےٚ کَنَس تَل، یِم خۄد غرض اِنسان آسَن، خۄد غرض لوٗکَن سۭتۍ چھِنہٕ دوستٲنی کَران کینٛہہ۔" یہِ ٲس اَکھ حکایت۔ اَمہِ پَتہٕ چھِ بیٛاکھ حکایت، ایک شخص دن کے اجالے میں شمع لے کر بازار میں چکر رہا تھا۔ کسی نے اس سے پوچھا، "دن کی روشنی میں چراغ لے کر کسے ڈھونڈ رہے پھرتے ہو؟" اس نے جواب دیا، "میں آدمی کی تلاش میں ہوں، مگر وہ نہیں ملتا۔" اس شخص نے یہ سن کر کہا، دَپان اکھ شخص اوس شمع اَتھس منٛز نِتھ پَکان برٛونٛہہ کُن، بازر مٔنٛزۍ پَکان۔ اَتہِ پیوس اکھ شخص اکھ بٕتھِ، دوٚپُس، "ژٕ کیٛاہ درٛامُت شمع زٲلِتھ اَتھس منٛز، ژٕ کیٛاہ گاران؟" دوٚپمَس، "بہٕ ہسا چھُس سُہ اِنسان گاران، سُہ اکھ شخص گاران، مگر سُہ ہسا چھُنہٕ مےٚ لبان، بہٕ چھُس نہٕ سُہ لبان کینٛہہ۔ جناب، بازار میں تو اتنے آدمی ہیں، کھوئے سے کھووا اچھل رہا ہے۔" اس نے کہا، "میں ایسے آدمی کو ڈھونڈ رہا ہوں جو غصے، لالچ کے موقع پر بھی اپنے آپ پر قابو رکھے۔" اس شخص نے کہا، "ایسا آدمی تو کم ملتا ہے۔" اس نے کہا، "مگر مجھے ایسے ہی آدمی کی تلاش ہے۔" دوٚپمَس، بہٕ ہسا چھُس سُہ اِنسان گاران، یَتھ بازرَس منٛز چھِ واریاہ اِنسان اورٕ یورٕ پَکان، مگر بہٕ چھُس سُہ اِنسان گاران، یُس اِنسان شرارتہٕ وِزِ تہٕ لالچہِ وِزِ پَنُن پانَس پٮ۪ٹھ ہیٚکہِ قابوٗ کٔرِتھ۔ یعنی سُہ آسہِ نہٕ لالچ زیادٕ کینٛہہ، سُہ آسہِ شرارتہٕ وِزِ یا اورٕ یورٕ وولہٕ دولہٕ پَران کینٛہہ۔ بَس تٔمِس اِنسانَس منٛز شکایت۔ تِم ہسا چھِ واریاہ یِتھۍ اِنسان، یِم دُنیاہَس منٛز چھِ آسان تِم کَم اِنسان، یِم یہِ چیٖز ہٮ۪کَن، یِمَن منٛز یہِ چیٖز آسہِ۔ ترٛیٚیِم چھُ بیٛاکھ، میں نے کبھی قسمت کی خرابی یا آسمان کی سختی کی شکایت نہیں کی ہے۔ مےٚ چھَنہٕ زٕہٕنۍ پنٛنِس قٕسمَتَس پٮ۪ٹھ یا آسمان چہِ سختی ہٕنٛز، آسمان پٮ۪ٹھ کُنہِ ساتہٕ آسان چھِ کانٛہہ سختی، بہٕ ہسا چھُس نہٕ اَتھ پٮ۪ٹھ شکایت کران کینٛہہ۔ ایک بار ایسا ہوا کہ میں ننگے پاؤں تھا۔ بہٕ ہسا اوسُس اَکہِ دۄہ پَکان کھۄرنہٕ وورُے اور جوتا بھی نہیں خرید سکتا۔ مےٚ ہسا اوس نہٕ ہٮ۪کان بوٗٹھ خٔریٖد، ہٮ۪کان نہٕ مٔلِتھ کینٛہہ۔ اسی غم میں میں کوفہ کی مسجد میں داخل ہوا۔ بہٕ ہسا چھُس کوفہ مسجد منٛز ژاس۔ وہاں میں نے ایک آدمی کو دیکھا، مےٚ ہسا وُچھ اکھ اِنسان اکھ، جس کے پاؤں ہی نہیں تھے، تَس ٲسۍ نہٕ کھۄرے کینٛہہ۔ میں نے خدا کی نعمت کا شکر ادا کیا، مےٚ کوٚر خۄداے سٕنٛدِ نعمتُک شُکُر کہِ مےٚ چھُ خۄداے دیُتمُت کہ اپنے پاس جوتا نہ ہونے پر صبر کیا، مےٚ ہسا کوٚر صبر اَتھ پٮ۪ٹھ کہِ مےٚ ہسا یہِ ہا چھُ خۄداے تعالیٰ ہن کھۄر دِتمٕتۍ، مگر بوٗٹھ اگر دِن، بوٗٹہٕ ورٲے ہٮ۪کہٕ نہٕ، مگر أمِس شخصس چھُنہٕ کھۄرے کینٛہہ۔ یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُ گُلستانِ سعدی منٛز یہِ، یُس پٮ۪ٹھ کنہِ اوس، یُس یہِ شخص شمع زٲلِتھ اوس، سُہ چھُ حکایتِ رومی منٛز۔ یہِ اوس شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ اکھ سبق اکھ، یِم آز اَسہِ پوٚر۔ باقیَن گوٚو اِنشاء اللہ آیِندٕ۔